تقریباً وُہن پٔرسنٹن بچن چھِ آسان واریاہس کالس أکِس أچھ لگاتار اوٚش آسان وسان، یتھ زن واٹرنگ آیس یا ایپی فورا چھِ ونان. کاز یِمن بچن چھِ ٹیئر ڈکٹس بلاک آسان. ٹیئر ڈکٹس چھِ عام حالاتن منٛز أچھ ہُند اوٚش نسہِ منٛز ڈرین کران. اتھ ٹیئر ڈکٹس چھِ پٮ۪ٹھ کنیُک زد أچھ ہندِس أنٛدرِمِس زٲلِس منٛز آسان، یتھ زن پنکٹا چھِ ونان، تہٕ بٔنِم زد چھِ اتھ نستہِ منٛز آسان، یتھ زن ویلو آف ہیسنر چھِ ونان. تۄہہِ آسیو وٕچھمُت اگر أسۍ أچھ منٛز أچھ ہُنٛد قطر ترٛاوو، اسہِ چھِ نستہِ منٛز سُہ فیٖل گژھان. سُہ أچھ ہُنٛد قطرٕ چھُ امی پایپہِ ذٔریعہٕ نستہِ منٛز واتان. میکزِمم بچن چھُ امہِ پایپہِ ہُنٛد بٔنِم زد آسان بنٛد روٗدمُت. ویلو آف ہیسنر کِس جگہ چھِ یِمن اکھ میمرین آسان. کلنِکل فیٖچٲرٕس، میکزِمم بچن چھِ زینہٕ پتہٕ فوٗری طور اوٚش گژھان شروٗع، البتہ کینٛژن بچن چھِ دۄیہِ ترٛیہِ دُہۍ اوٚش لگاتار وسان. امہِ علاوٕ چھُ صُبحٲے یِمن بچن أچھ منٛز لیک تہِ آسان، کینٛژن بچن چھِ کم لیک آسان تہٕ کینٛژن چھِ زیادٕ آسان. اگر یہِ پایپ أڈلٕچی بلاک آسہِ، تیٚلہِ چھِ خٲلی تِمنٕے دۄہن یِتھٮ۪ن بچن اوٚش وسان یِمن دۄہن أمِس بچس زُکام آسہِ، یا ییٚلہِ أمِس بچس تاپھ، گٔڑت، سرد ہوا یا بیٚیہِ کانٛہہ چیٖز أچھ اِرِٹیٹ کرِ. یِمن حالاتن منٛز چھُ اوٚش زیادٕ بنان، تہٕ تیوٗت اوٚش چھُنہٕ یِم تنٛگ پایپہِ کِنۍ ہٮ۪کان پٔکِتھ کینٛہہ. البتہ کینٛژن بچن چھِ بلاکیڈ آسان کمپٕلیٖٹ، تہٕ تِمن چھِ واریاہ زیادٕ اوٚش آسان لگاتار وسان دۄہ راتھ. یِتھٮ۪ن بچن چھُ اوٚش زیادٕ أچھ منٛز روزنہٕ سۭتۍ گوٚٹ اتھِ یِوان یا اِرِٹیشن گژھان، ییٚمہِ موٗجوٗب یِم بچہِ أچھ رگڑان چھِ. اوٚش لگاتار بٕتھِس پٮ۪نہٕ سۭتۍ چھِ یِمن بٕتھِس سرٛیٚہہ لگاتار روزان، تہٕ امہِ سرٛیٚہہ سۭتۍ چھِ یِمن بٕتھِس ایلرجی تہِ ہٮ۪کان گٔژھِتھ. پایپہِ بلاک یِنہٕ سۭتۍ چھِ یِتھٮ۪ن بچن أچھ اِنفیکشن گژھنُک خطرٕ. اِنفیکشن گژھنہٕ کِس صوٗرتس منٛز چھُ أچھ وزنان، اوٚش زیادٕ یِوان، تہٕ لیک زیادٕ یِوان. امہِ مٔزیٖد اگر نہٕ اتھ اِنفیکشنس علاج کرو کینٛہہ، یِتھٮ۪ن بچن چھِ ہٮ۪کان تپھ تہِ کھٔسِتھ، تہٕ یہِ اِنفیکشن چھِ ہٮ۪کان پتہٕ اوٚنٛدۍ پٔکۍ جایہِ تہِ پھٔہلِتھ. عام طور پر یہِ اِنفیکشن ہیٚکہِ نستہِ انٛدر، أڈجن انٛدر، أچھ أنٛدۍ أنٛدۍ چہِ جایہِ انٛدر یا کلس انٛدر تہِ گٔژھِتھ، ییٚمہِ سۭتۍ بچہِ سیٖریس تہِ ہیٚکہِ گٔژھِتھ. ٹریٖٹمنٹ، یِمن بچن پزِ دۄہس منٛز دۄیہِ ترٛیہِ لٹہِ أچھ صاف آبہٕ سۭتۍ ضروٗری چھلٕنۍ. ترٛیش چھِ گۄڈٕ کڑٕنۍ، تمہِ پتہٕ چھِ سۄکھ بُج کڑٕنۍ. اتھ ترٛیش چھُنہٕ نوٗن ترٛاوُن کینٛہہ. البتہ ہسپتالن منٛز چھِ أسۍ یِمن نارمل سیلاینہِ سۭتۍ أچھ چھلان. نارمل سیلاینس منٛز چھُ واریاہ کم نوٗن آسان، تہٕ گرِ پزِ نہٕ آبس نوٗن ترٛاوُن کینٛہہ. ہمیشہ پزن پانس گۄڈٕ تہٕ پتہٕ صابنہِ سۭتۍ اتھ چھلٕنۍ. امہِ پتہٕ چھِ آسان یِمن بچن أچھ ہِنٛدِس أنٛدرِمِس زٲلِس رگڑ دِنۍ. اکہِ ساتہٕ چھِ دہہِ پھِرِ رگڑ دِنۍ. دۄہس منٛز چھُ دۄیہِ ترٛیہِ لٹہِ اتھ زٲلِس رگڑ ضروٗری دِنۍ. رگڑ دِنہٕ وِزِ چھِ اوٚنٛگٕج بۄن کُن تہٕ انٛدر کُن پرٛیس کرٕنۍ. اگر بچس لیگ زیادٕ آسہِ لگان، تیٚلہِ چھِ تس کانٛہہ اوینٛٹمنٹ چھوٚنٛگنہٕ وِزِ أچھ منٛز ترٛاوُن، تاکہِ تس گژھِ نہٕ لیگ لگنہٕ سۭتۍ أچھ صُبحٲے بنٛد کینٛہہ. یہِ اوینٛٹمنٹ پزِ صُبحٲے أچھ چھٔلِتھ أچھ منٛز ترٛاوُن. امہِ مٔزیٖد اگر کٲنٛسہِ بچس اِنفیکشن تہِ آسہِ گوٚمُت، تس پزن اینٹی بایوٹِک آی ڈراپٕس تہِ ترٛاوٕنۍ، تہٕ تِمن بچن یِمن اِنفیکشن علاوٕ لیگ زیادٕ آسہِ، تِمن پزِ شۄنٛگنہٕ وِزِ تہٕ صُبحٲے وۄتھنہٕ وِزِ اینٹی بایوٹِک اوینٛٹمنٹ تہِ أچھ انٛدر بَرُن. میکزِمم بچہِ چھِ امہِ دادِ نِش امی محنتہٕ سۭتۍ ٹھیٖک گژھان. 70% بچہِ چھِ آسان شیٚن رٮ۪تن تانۍ ٹھیٖک گٔمٕتۍ، تہٕ 90% بچہِ چھِ أکِس ؤہرِس تانۍ ٹھیٖک گژھان. تِمن 4% بچن یِمن نہٕ مساج کرنہٕ سۭتۍ، چھلنہٕ سۭتۍ، تہٕ آی ڈراپس تہٕ اوینٛٹمنٹو سۭتۍ فرق گژھِ کینٛہہ، تِمن چھُ پیٚوان یہِ زد پروب سۭتۍ ڈایلیٹ کرُن. ڈایلیٹ کرنہٕ پتہٕ چھِ اتھ زدس یِوان زورٕ سۭتۍ اینس برنہٕ، یتھ زن اِرِگیشن چھِ ونان. تہٕ کٲنٛسہِ کٲنٛسہِ بچس چھُ اکھ آی سپیشلسٹ اتھ تنٛگ پایپہِ منٛز اکھ پلاسٹِک پایپ ترٛاوان، یتھ زن سٹنٛٹ چھِ ونان. بچن چھِنہٕ آپریشنٕچ خاص کٲنٛسہِ ضروٗرت پیٚوان، البتہ بڑٮ۪ن چھِ کٲنٛسہِ کٲنٛسہِ آپریشن تہِ پیٚوان کرُن. مثال کے طور پر اگر کٲنٛسہِ بونی اوبسٹرکشن آسہِ، تتھ چھُ پیٚوان ڈی سی آر کرُن، یا کٲنٛسہِ کٲنٛسہِ چھُ پیٚوان CDCR تہِ کرُن. پرٛیوینشن، بچن پزِ نہٕ أچھن سرمہٕ یا باقٕے کاسمیٹِک لاگُن کینٛہہ. سرمہٕ تہٕ باقٕے کاسمیٹِکو سۭتۍ چھِ یہِ پایپ زیادٕ بنٛد گژھان، ییٚمہِ سۭتۍ یِتھٮ۪ن بچن اوٚش زیادٕ وسان چھُ یا اِنفیکشن زیادٕ گژھنُک خطرٕ چھُ. اتھ پزِ بار بار صابنہِ سۭتۍ چھلُن، اتھ ذٔریعہٕ چھِ أسۍ پنٕنٮ۪ن أچھن تام اِنفیکشن ہٮ۪کان واتنٲیِتھ. امہِ مٔزیٖد پزن نہٕ أچھ زیادٕ رگڑٕنۍ کینٛہہ، رگڑن سۭتۍ چھِ انجری تہٕ اِنفیکشن گژھنُک خطرٕ. مزید انفارمیٹِو ویڈیو وٕچھنہٕ خٲطرٕ کٔرِو چینل سبسکرایب.